شیطان کۭژاہ دُشمنی کٔر. مےٚ پیٚو اکھ واقعہ یا بطور لطیٖف چھِ وَنان أکۍ بُزرگُن شیطان او شیطانہ بہٕ چھَس چاہا بہٕ بَنا شیطان. کیٛاہ چھُ چاہ بہٕ کیٛاہ بَنا مےٚ کیٛاہ چھُ کَرُن؟ ووٚنُس ژٕ کیٛاہ پوٚز وَنان ژےٚ چھےٚ پٔزی پٲٹھۍ شیطان وَنُن؟ ووٚنُس آ دِلی کھایہِ چھِ بہٕ کیٛاہ بَنا شیطان. مےٚ ووٚن تۄہہِ مےٚ کیٛاہ عمل چھُ کَرُن؟ ووٚنُس ہو ژٕ وَن اَکھ اَپُز بیٚیہِ ترٛاو نٮ۪ماز ژٕ وَنکھ پانَے شیطان. اَکھ وَن اَپُز بیٚیہِ ترٛاو ژٕ کیٛاہ بَنکھ شیطان. کوٚر أکسٕے سۭتۍ دِژٕے نِکار اور یِتھَے کٔنۍ اوس اَپُز وَنان. وۄنۍ وٕچھو پنٛنہِ زِندگی منٛز اگر أسۍ اَپُز چھِ وَنان بیٚیہِ چھِ نٮ۪ماز ترٛاوان وۄنۍ ما ہٮ۪کو أسۍ یہِ ؤنِتھ کہِ ہے أڑۍ آے مٲسے مےٚ نٮ۪ماز آز اوتٕے کَتہِ ٲسۍ کیٛاہ پَتہ رۄب دِ أمۍ سٕے ہِدایت أسی گٔے. اِسلام چھِ یِہوٚے چیٖز اَکھ اَتھ خوٗبصوٗرتی کہِ یُس نٮ۪ماز پوٗرٕ زِندگی پَرِ نہٕ حظ سُہ ہیٚکہِ نہٕ پنٛنہِ عِبادتہِ پٮ۪ٹھ غُروٗر ظاہر کٔرِتھ. أکِس مِنٹَس غُروٗر گوٚو تَمام عِبادت ظاہر. أکِس مِنٹَس کانٛہہ حقر نظر وٕچھُن چاہے سُہ وٕنکٮ۪ن سیا نٮ۪مازِ یا آز نہٕ یِوان اوس نہ اوس یِوان سُہ ییٖتُن شیٹھ ؤرۍ نٮ۪مازِ اَکہِ پھِرِ پٲٹھۍ تہِ نٮ۪ماز تٔمِس ہیٚکہِ سُہ نٮ۪ماز سبب بٔنِتھ جنتَس. یُس مُسلسل نٮ۪ماز اوس اگر تٔمِس غروٗر آسہِ سُہ کوٚت گژھِ جہنمَس منٛز. مگر توتہِ چھِ احساس کَتھ کہِ ییٚمۍ نٮ۪ماز پٔر تَس دِیو رۄب مرتب ییٚمۍ نہٕ پٔر کینٛہہ تَس دِیَس عذاب کِنہٕ نہ. وۄنۍ سوٗنٛچِو اگر أسۍ اَپُز چھِ وَنان بیٚیہِ چھِس نٮ۪ماز ترٛاوان گویا کہِ أسۍ کَتھ لِسٹَس منٛز چھِ تُہۍ سوٗنٛچِو پانَے حظ تصوُر کٔرِو تُہۍ پانَے حظ. اَمہِ موٗجوٗب سوٗنٛچِو کہِ اَسہِ نہٕ پَزِ نٮ۪ماز ترٛاوٕنۍ اور یِتھَے کٔنۍ پَزِ نہٕ اَسہِ اَپُز تہِ وَنُن. اور اَپُز وَنٕنۍ چھِ علامت مُنافِس ویٖزا حد سا قصیٖبا. مُنافِس علامت کیٛاہ چھِ؟ مُنافِق کُس چھُ؟ اِنَّ الْمُنَافِقِينَ فِي الدَّرْكِ الْأَسْفَلِ مِنَ النَّارِ. مُنافِق آسہِ جہنمہٕ کِس ساروِیو کھۄتہٕ بٔنۍمِس ژٔکِس گژھِ ساروی کھۄتہٕ تَل. اور سُہ کُس چھُ؟ ہاویہ. اور تۄہہِ چھُو پَتہ جہنمہٕ چھِ سَتھ طبقہٕ: جہنم، جہیٖم، سعیٖر، سقر، حُتامہ، ہاویہ، لزا. ہاویہ ساروی بٔنِم طبقہٕ. اَتھ منٛز کُس گژھِ؟ مُنافِق. اور مُنافِس علام ویٖزا حد سا قصیٖبا ییٚلہِ کَتھ کَرٕ سُہ کیٛاہ وَنہِ؟ اَپُز. اور تُہۍ وٕچھِو پانہٕ یَتھ علاقَس منٛز أسۍ پنٛنی وٕچھو أسۍ چھِ أکِس بیٚکِس زانان أسۍ چھِ أسۍ اَپُز وَنان کِنہٕ نہ؟ مُنافِس علامتَس کَتھ کَتہِ پٮ۪ٹھ اَپُز. اور سٲنِس علاقَس منٛز چھِ الگ چیٖز. یُس نَفر پوٚز وَنہِ وَنہِ یہِ چھُ ڈورٕ بَلاے یہِ چھِ چور. کیٛاہ چھُ کیٛاہ چھِ وَنان تَس؟ یُس کیٛاہ وَنہِ پوٚز زِ وَنہِ یہِ سوٚد ساتہٕ آسہِ أمِس نہٕ شیطٲنی فِطرت آسہِ نہٕ خراب وَنہِ یہِ چھِ یہِ ڈورٕ بَلاے یہِ چھِ أمِس کیٚنٛہہ پَتہ یہِ چھِ نٮ۪بَر نیرنہٕ لایق. اور یِمہٕ شیطٲنی آسہِ اور یُس اَپُز آسہِ وَنان پھنٛگ بٲزۍ آسہِ کَران یہِ چھِ چالاک. تٔمِس کیٛاہ وَنان؟ وَنان چھِ أسۍ یہِ سٲنِس علاقَس منٛز کِنہٕ نہ؟ اور یِہوٚے چھُ سون معاشرٕ گوٚمُت. تُہۍ سُہ چھُو پانَے سٕنٛز. اور سٲنِس معاشرَس منٛز کیٛاہ چھُ گوٚمُت؟ نبی پاک صلی اللہ علیہ وسلم فرمو کہِ ٲخرِ زمانَس منٛز آسَن فاسق اور فاجر تِم آسَن زِٹھۍ. کمیٖٹی ہِنٛدۍ زِٹھۍ آسَن یا آسَن بٔڑۍ زِٹھۍ یِم آسَن تِم کٕم آسَن؟ فاسق اور فاجر آسَن. اور تُمٕے وٕچھوکھ حظ. اَمہِ موٗجوٗب سوٗزِو کہِ اَسہِ چھِ ساروی برونٛٹھ ییٚلہِ اَسہِ قرآن کوٚر اِبتِدا پَنان کٔمِس نِش چھِ اَسہِ منٛگی شیطان سٕنٛدۍ. تَوَے کیٛاہ چھِ پَرو أسۍ اعوذ باللہ من الشیطان. اور شیطان چھُ کھُلا ہوا دُشمَن حظ. اَمہِ موٗجوٗب پَزِ نہٕ اَسہِ کینٛہہ نہ شیطانَس کیٛاہ منٛگُن پَناہ منٛگُن. اور مُسلسل گژھِ اَسہِ تِل کامیٲبی. وجہ کیٛاہ چھِ؟ وجہ چھِ یہِ کہِ اَسہِ چھِ ذہنَس منٛز تھاوُن کہِ شیطان ہَسا ترٛایہِ نہٕ مےٚ یَلہٕ. اَتھ پٮ۪ٹھ ووٚنمو تۄہہِ واقعہ کوٚر بہٕ کَرٕ اِختِتام. اور تُہۍ وٕچھِو یہِ واقعہ کِتھ کٔنۍ چھِ اَسہِ وَنان کہِ شیطان کوتاہ کھُلاوا دُشمَن چھُ.